لا يزال الخير حيا لا يزال، إن في الدنيا سلاما وظلال. أخبر الأيام أنها في وصال، قم بنا وانظر. السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، يهدي من يشاء إلى صراط مستقيم، من استهدى وهدى، ومن توكل عليه كفى، ومن أقبل إليه آوى. وأشهد أن لا إله إلا الله وحده لا شريك له، شهادة عبدنا آمن بربه. وأشهد أن سيدنا ونبينا وحبيبنا محمدا عبده ورسوله. اللهم صل وسلم عليه وعلى آله وصحبه أجمعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد، قال الله تبارك وتعالى في كتاب الحكيم، فأعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تؤاخذنا إن نسينا أو أخطأنا. ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا. ربنا ولا تحملنا ما لا طاقة لنا به، واعف عنا واغفر لنا وارحمنا، أنت مولانا فانصرنا على القوم الكافرين. آمين يا رب العالمين. قابل احترام صدر جمعیت اہلِ جموں و کشمیر، محترم پروفیسر غلام محمد بٹ صاحب المدنی حفظہ اللہ، و صدر ضلع محترم غلام نبی بند صاحب، و ناظم ضلع، وہ علماء کرام، معزز سامعین و حاضرہ، سامعین و سامعات، رب کائنات فضل کرم یم رب کائنات آز توفیق دیت یت محترم تو مقدس جائے اندر جمع سپدن، اور سو عظیم عمل، عظیم کام تمک ابتداء آغاز کرن یت متعلق رب کائنات نے اعلان کر، بلکہ اعلان یوتن گواہی دزن، انما یامر مساجد اللہ من آمن باللہ والیوم الآخر. رب کائنات تمن ہند ایمان گواہی دیوان، رب کائنات تین ایمان کے اعلان کران تمہ سو ایمان ول، رب کائنات گواہی دیوان تم سو ایمان ول یم زن مسجد تعمیر کران یت رب کائنات مان گواہی دیوان، انما یامر مساجد اللہ من آمن باللہ والیوم الآخر. وہ کوزا عظیم یہ عمل، کوزا مبارک تو محترم یہ عمل، یہ عمل پانا شرب کائنات گواہی دیوان یم سو ایمان ہوئے. اور منگو رب کائنات احسان مولا یسی عمل، یسی کام مسجد شریف تعمیر یمک ابتدا آغاز سپدان، پروردگار پروردگار یہ بن سانہ خطر باعث نجات، یہ بن باعث ذریعہ سعادت، یہ بن سانہ خطر ذخیرہ آخرت،
بیمان برو بی کائنات اس احسان مولا پن درود سلام کر نازل برزات مقدس حضرت محمد رسول اللہ صلی اللہ علیہ وسلم اللہ تعالی بنائی درود سلام سان خضر باعث مغفرت باعث رحمت حمد و ثنا بے درود سلام پت اس آیت کریم تلاوت کور آت آیت کریم سندر شروع بی کائنات مسلمان بھائی ایمان خصوصی خطاب فرماوان تو ایسا چھو لوکن اندر وطن بھی ہون تو چھو پنس علاقہ سا اندر پنن دوستن احبابن اندر پنن رشدارن اندر یا پور معاشر سا اندر تو چھو وطن بھی ہون مگر تو کم کریو کہ اختیار تو کم انسل بچو بھی ہو رو فرمان تو شروط ماحول اختیار کرو تمن سے جب وطان بہان اندر نیک آسن اندر صالح آسن یم رب کائنات سے فرما مردار آسن یا ایھا الذین آمنوا اتقوا اللہ وکونوا مع الصادقین اے بھائی مانو گوج اللہ تعالی بے جب وطان بہان تمن سے اندر پزیر آسن یمن صالح آسن یمن نیکوکار آسن اوش علماء کرام امی آیہ کریم اصل استنباط کران امی آیہ کریم اصل یمن اخذ کران یس ماحول انسان اختیار چھ کران امی ماحول چھ امس اثر پیوان امی ماحول چھ امس اثرات روزان اگر رت ماحول کر اختیار امچ رت اثرات پیوان اگر یہ تمن سر وت بہ یہ اخلاق خراب آسن یم فتن فساد اندر مبتلا آسن یم دن منکرات فاحشات اندر مبتلا آسن اگر تمن سر وت بہ نتیج نیر امس پہ اثرات اس میں بعض اوقات امس انسان بعض اوقات کن چیز اثر تہ پیوان بعض اوقات وچان اس کا انسان بچ پکان امس واک مین کنن اندر تھوم ات اندر موبائل موبائل کھولان ات کا ریکارڈ لاگان کان گیون لاگان اتنا آسان بڑ بہترین پہ پکان یہ اتنا انسانی انداز مز پکان مگر یہ ٹیپ ریکارڈ کھولان یا موبائل کھولان نتیج نیران یہ تم حرکت کران بعض اوقات زن سن پاگل پن تاریخ گوم کریک نات کران بڑی بڑی کریک آسان دیوان یہ چھ اخ انسان گاڑی مز سوار کانچ انسان بس مز یا کن گاڑی مز اگر ات گاڑی وول بعض اوقات ٹیپ ریکارڈ کھولان یہ کان ریکارڈ لاگان گیون لاگان چاہے سہ قشر ستن یا انگریزی ستن یا اردو ستن یمن گاڑی مز سوار تھی اچانک تہذ نر زنگ ہلان اچانک تہ کل ہلان اتنا آن بعض کی نندر مز تم ہشار گسان کی پن کامن اندر مشغول مگر یتھ گاڑی وول ریکارڈ لاگان امس فوراً امہ کلام اثر پیوان فوراً امس امہ کلام اثر پیوان کی ماحول ات ماحول ات کلامس ات امک اثرات امس پہ پیوان اگر کان انسان بعض اوقات کن زر پینچ پہ گسان یہ زار گندان مگر یہ تماشہ یوت وچان یل تماشہ تم وچان وار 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 یل قریب آو سہ تماشہ وچان امس امی وقت پہ اثرات پہ پگہ زار لاگان گند کان شرابی سی پکان نتیج نیران یمس گھر تمہ اخلاق نا اثر پی مگر مگر فوراً بگڑان یہ شراب چن وول وقت بہن سی یہ اثرات قبول کران کی ماحول اثر اخ یم شخص نمنمت قتل کر
نمنمت قتل کرن ام بدن راو زمیر تمس ونان بکر ہتاو دل زونان بکر ہتاو مگر مگس منن کا میچا تو اگر توب کر میون توب گسا قبول کن ام سبان من ہم سائن دوستن احبابن پر سام میون تو اچھا کا جس میں رہنمائی کری ہے کس انسان سن بپر ساتمس میں کرے ربی کائنا توب قبول کننا ہم بنل گری دراو کیا زبان سکس فلن جاش راہی باق عبارت گزار ہم سن جگس یہ ونی تشیہ توب کننا یعنی مس راہی بس جبوت راہی بس لوگوان میں شاہ توب میں شنم نمت قتل کریمت میں کرے اللہ تعالی توب قبول کننا راہب علی بوز ہم سے نم نمت قتل کرمت یہ لوگ ہم سوان یہ ہم نم نمت قتل آسان کرمت تم اس کی پر کرے اللہ تعالیٰ توبہ قبول اہم دو ویلن میں توبہ اس میں سے نم نمت قتل کرمت وہاں کر باز سمجھری برابر آل چھو حجم قتل جس راہب سے قتل کرا یہ دا ہم ہاتھ قتل کر مگر ہون چھے میں ضمیر دبارنا زمیر ہم سے مرام ببوچھا مچھا توب کننا ہم سے دل ونام بکرہ توب بپیر آئی مبرائی انش واپس ہم بچ پاندر سائچن پرسان دوسرا حبابن پرسان ہم سائن پرس میں ونداؤ یہ چھا کان سو یہ اس میں ونی ہے تشیہ توب کننا فلن جاشی عالم فلن جاشی عالم سگا سمس عالم اسنش یہ ہے کی جوانیت چگسیا توب قبول کرنا ایم پر چگسانم سے عالم اسنش عالم اسنش پانن سوری حال وانا میں اسنش ہاتھ قتل کرم میں وہ انتو میں کریا اللہ تعالیٰ توب قبول کرنا ایم پر سے عالم لوگ سوان رب کائنات چانیس توب اس درمیان تن کہن کہاں چیز حائل اگر توب کرک چون توب کرے قبول رب کائنات مر ام خاطر کر کے اقدامات ام خاطر کر کے چیز اختیار تم سے اخ چیز ستراو یہ گناہ گار ہند بستی ستراو یہ فتنہ فساد وال ہند بستی تراو سگا ستات بستی اندر فلن جا سے فلن نیکو گار ہند بستی سگا سات بستی اندر سگر یہ صحبت اختیار ژ کر یہ صحبت اختیار ژے کر یہ رب کائنات توب قبول اور یہ امی وقت روایت رام یلی دراو فرمو حضرت محمد رسول اللہ صلی اللہ علیہ وسلم امسن موت کو واقع وجی آو امس موت واقع اور یہ موت مرشو مران تھی اج فکری اندر بگو سات بچتی نزدیک واقع اور یہ منزل سوٹ یہ کھوکچ پکان یور کھوکچ پکان یور سر پکان کیا جہاں سوچ میں فکر بکر ہتاو اج اندر گو روح گو قابض ایم بطن ربی کائنات رحمت ایک ملک تی سوزان اللہ تعالی شو عذاب ایک ملک تی سوزان یمن دشونی جماعت رحمت کن ملکن بے عذاب کن ملکن کو پانون اختلاف رحمت ایک ملک دوان ہم سلو کھالو ایسی عذاب ایک ملک یم وانا ہم سلو کھالو ایسی کیا یہ سوز گناہگار ہم دوان یا سد راو توب کرن خدن ربی کارن آس من توب قبول کرن یمن کو اختلاف ربی کائنات بیس ملک سوزان یمن درمیان فیصل کرنے خاطر تھی وچو تھی ترو رز تھی وچو یہ صالحین بستی قریب یا یہ پن بستی قریب یہ گنہگار بستی اس زن مفتن مفسر یہ بستی اس یہ ات قریب کن یہ صالحین بستی قریب گومت ام بد رز تراؤن یہ رس تراؤن ام پہ وچن یہ قدم زدم
نیبر درامت امی بج سنڈر نیبر وس نیبر سنڈر نیبر درامت اخ قدم ز قدم نتیج درو یم رحمت ملک اس یم گئی کامیاب یمو ون یہ ہسا چون نیس سم تائی کورمت ام پت اخ قدم ز قدم برہ پکمت لہذا امک حقدار اسی اور فاصلہ گو اور امہ استدلال کر حدیث مبارک مزن اس ماحول امہ ماحول اثر امس پہ پیوان امس انسان ماحول اثر پیوان یل انسان مزہ زن تعلق تھائے اس انسان مزہ زن تعلق مزہ مزہ ماحول اختیار کر نتیجہ امک اثرات پیوان فرما حضرت محمد رسول اللہ صلی اللہ علیہ وسلم سدن شخصن مزن یم زن عرش کس سائس تل آسن قیامت کے دو تمو مز اخ شخص شاب قلب معلق بالمساجد سہ نوجوان یم سن تعلق روز برسور قائم ات مسجد شریفس سو مسجد شریفس تعلق تھو اذان گسان حی علی الصلاح حی علی الفلاح فوراً کاربار تراوان یہ بازر تراوان یہ گھر تراوان فوراً نیران زن امس کسی زانان فوراً مسجد سن تعلق قائم کران ام سن دل مسجد معلق آسان فرمو یہ آس قیامت کے دو یم دن کس سن کان سایا آس یم دو آفتاب واریا قریب آس گرم شدت آس اور امس آسان کی گمت پنس عرقس اندر غرق کی آسان گوڑن تان کی آسان حلن تان کی آسان پھیکن تان پنس عرقس اندر غرق گمت مگر وچو یہ شخص یم سن تعلق آس مسجد شریفس ست یہ مسجد صحبت کر اختیار تمس رب کائنات امس وعد کر یہ ہسا قیامت کے دو عرش عظیم کے سائس تل کتا خوش نصیب سو انسان اس امی صحبت اختیار کران امس انسان یہ صحبت اثر کران یہ آمت ون نقلی اگر کان کر یہ نقلی امس انسانس اثر کران اگر کن جائے کان نقلی کران کس کلامس نقل کران امس انسانس یہ نقلی کرن تہ اثرات تراوان یم حضرت محمد رسول اللہ صلی اللہ علیہ وسلم تم آئے جنگ ہنین پہ واپس ام پہ وات اکس میدان اکس اندر نماز وقت آو ام پہ تروق پڑاو ات میدان مز ات میدان اندر بچے تھی گندان ام پہ مؤذنس ونان اذان دے یل مؤذن اذان دیوان یہ ونان اللہ اکبر اللہ اکبر یہ اچھے بچے گندان یم بچے ہمو تہ لوگ ون اللہ اکبر اللہ اکبر ہمو لوگ مؤذنس نقلی کریں مؤذن اشہد ان لا الہ الا اللہ ہمو بچو تہ لوگ برن اشہد ان لا الہ الا اللہ مؤذن ون اشہد ان محمد رسول اللہ ہمو بچو تہ لوگ ون اشہد ان محمد رسول اللہ یل مؤذن اذان مکلو بچو سو شاید اس عزیز نقلی کران بچن گو خوف یم لگ تلن اس ما لائن صحابہ کرام رضی اللہ اجمعین چھ آلو کران یم بچن چھ نعت دیوان تسا ولی ویو لکن لکن بچ یم لگ زیادہ بتلن آت اندر واق بوڑ پہم بچات یہ رکو ام کور باقی بچن تہ آلو ولی اس وچو ہم کیا ون اس ہمن آو پرسن ون سا سون مؤذن اس اذان دیوان تھی کیا اسو امیز ونان تھی کیا اسو کیا تھائے ونان ہم بچے لگ ون بچ پوز ونان کہ بچن زمیر یہ آسان فطرت یہ آسان فطرت پہ زامت بچ یہ پوز ونان
أسس أس تونس موازنس نقلي كران يتون موازن ونانوس أس استمع الفاظ دهراوان يل موازن سنة الله أكبر الله أكبر أس استمران الله أكبر الله أكبر يل موازن سنة أشهد أن لا إله إلا الله أستيس ونا أشهد أن لا إله إلا الله موزن سنة هنا أشهد أن محمد رسول الله أستي برا أشهد أن محمد رسول الله يتعي مهم سري ألفاظ نقل كير أم بجزن بور بچوس أم يس كي ما ألفاظ أسل كو أم يس أسر يشي ونان يس قوي توشو ديوان أشهد أن لا إله إلا الله بچس هي گو هي ديوان گاڑی زاش نبر کنے کس خوشی از مجبوری ہم شنیار نہ مکر واریا سفر اس یا بی کنٹینیو ایم زتر لائٹ 24 کا شو گاڑی نمبر بے شی اكو ارتجی ہم چات گاڑی بوت ہز ہم دالن گاڑی ہم دینس موقع نہ نس سلام یہ بشو ونن یس گوی و تو شو دیوان بچس هي گو هي دیوان تو اگر شو مسلمان بج بنوس مسلمان بچ جوان گواہ یا اشهد ان لا اله الا الله واشهد ان محمد رسول الله احمد ریز بچوس یہ بنو مشهور صحابہ من ابن نام ابو محذورا یہ جن مؤذن اوس مکہ مکرمہ اندر مسجد حرام مؤذن یہ ابو محذورا ام اس کم گورا اثر ام نقل کر اثر یہ لاکھ نوجوان یا سے نقل کران فائشاتن کیا امس نہ خیر اس نقل کر فسادن امس کھوا امید خیر اس نقل کر گیون اس ریکارڈن امس بس کس خیر تھا امس نیمہ اثرات اگر اکھ انسان نقلی کرے کنسے عالمس کنسے قاری قرآنس امس انتمائی اثرات امس انتمائی اثرات گو ام قرآن اگر کان قرآن اس نقلی کران کنسے قاری قرآن اس نقلی کران امس انتمائی اثرات پیوان یہ چاوان ہمزل ماہرین تربیت چھے اگر موج یا سے گو بھی کھور یا چاہت حمل کی صورت اندر اگر یہ ایسی نماز پران امس بچس جو شکم اندر بچی شو امس من نماز ان اثرات روزان اگر یہ موچ تلاوت کران امس بچس شامی تلاوت کی اثرات روزان اگر یہ موچ نرمی تلیت اخلاق آت دوران اختیار کران امس بچس جو ماجی شکم اندر رت اخلاق اثرات پیوان گو آت ماحول اس اثر آت امیس کیا جاوان اگر سی اثان تک دنیا سندر امن قائم کرن اگر سی اثان تک دنیا سندر فتن فساد ختم کرن تیل حصہ چیز واری حصہ مداری یہ موز مداری ہو مزن امیس آوان یل سے نکاح کرک نکاح سمجھ سے سی خیال امیسون یہ سن دین دار آج دیندار ازن اختیار کران صالح ازن اختیار کران نیکوکار خاتون ازن اختیار کران اتھ کیا وجہ امیک اثرات امن اثرات پین امس پیٹ اگر نہ براہ راست امس پر اثرات پین مگر اولاد ہم یمن اولادن یمن بچن یمن بچن یہ امس اثرات کیاز موش ازن گوٹنک مدرس موش بچ سن گوٹنگ مدرس فرم الام مدرستن ان عادت تہا عادت تشابن طیب العراقی موش گوٹنگ مدرس اگر موش رت آس یا سے صالح آس نیکوکار آس امس بچس رت تربیت ملان اب وچھو تھی دنیا سندر اگر دنیا سندر امام احمد ابن حنبل رحم اللہ پر ات مسکم سن کردار چھ آسان ماج ان کردار اگر امام شافعی رحم اللہ
یم چھ دنیا اندر یوان یم چھ امام بنان اتھ منز کم سند کردار موج گوڈنک مدرسہ آسان اگر امام ابو حنیفہ رحمہ اللہ یا باقی امام یا محدثین یا فقہا یم سند دنیا اندر آئی یمن کون کردار ماج تربیت ماج اخلاق موج من گوڈنک مدرسہ آسان موج گوڈنک مدرسہ آسان لہذا امس اختیار زوجت و صالحہ اگر دنیا اندر یہ سان معاشرہ گھس پاک بن تیل کہ من معاشرہ پاک اگر اخ انسان تمس خاتون سے نکاح کر یم سے اخلاق رج آس پانچ نیک پانچ خام اخلاق بول مگر یہ تمس زنان سے نکاح کران امس اخلاق آسان امس بگاڑ آسان امس فساد آسان نتیجہ نیار امس گھرس مس بگاڑ یوان امس گھرس اندر فساد گسان ام سن گھر امن تو سکون ختم گسان لہذا موش امس گوڈنک مدرسہ آسان یہ پہ آوان اس بچہ اس جوان کل مولود یول الفطرہ پرت کا بچہ جوان کت پہ فطرت پہ تیل کس امس بگاڑان فطرت آو ون یہ سا گو اسلام پرت کا بچہ جوان مسلمان امس کس پہ بگاڑان امچ زو سبب بنان اخ سبب جو داخلی ماحول بیاکھ سبب جو خارجی ماحول مگر داخلی ماحول سے زیادہ ماں اثر داخلی ماحول سے زیادہ ماں اثر یہ بعض اوقات کیا علماء کرام سے لیکھان ہے اصل تعجب گزن بعض اوقات یہ اس عنوان سے دیوان کنسے عالمس تو ون سا آز اولاد بگاڑک اسباب بچہ کیا بگڑان بچن کیا فساد امس تعجب گھن بازی عنوان گھس آسن حدیث وارک اندر آو کل مولود یولد الفطرہ یعنی بچہ مسلمان زاو یہ کیا بگڑو امس کیا فساد اچھا وچان باقی جانور تمن مز کیا بگاڑ یوان تمن مز کیا فساد یوان اگر سارے بچ جوان یہ کم سی پکان یہ پکان کاون سی یہ پکان گانٹن سی یہ پکان کٹن سی یہ پکان امن سارن سی کاو جوان امس کس ونان ٹھیک کاون سی پکن ون امس کس ونان نسا ٹھیک وہ کاون جن سا کوتن سی پکک امس کن جائیں انسٹیٹیوشن یہ امس تربیت گھے یہ گو بچہ زیان امس کس گاس کھن امس کس ماجہ ہند دود چون ام پہ بوڑھ گا گونے سی پکن امس کس ونان امس کن جائیں کھانا تربیت گاہ امس کن جائیں کھانا انسٹیٹیوشن یہ امس تربیت ملے نا اگر یہ زاو ات پنس ات چیز پہ یہ پہ زاؤ پریت کھان بچہ یہ زاو مسلمان امس کیا بگاڑ یوان یہ کیا بعض اوقات گھن یہودین ست یہ گھن بعض اوقات نصرانین ست یہ گھن بعض اوقات مرزائن ست یہ گھن بعض اوقات بدل کن عزمت ست یہ کیا بدل بدل عزم اختیار کران اگر امس آو اسلام دن ات گوڈنک سبب داخلی سبب اور سکر پانہ بیان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم فرم فابا واہ حویدان آو یو نصران آو یو مجسان امس مول مول موج یا یہودی بناوان یہ مول موج امس نصرانی بناوان یہ مول موج امس مجوسی بناوان یا بدل کھان عزم دیوان امس آئی ورنہ امس رت ناو امس بعض اوقات سہ ناو کران اس ناو غیر اسلامی ناو آسان امس و تعلیم دن امس خطر سکول اختیار کران یہ کران اسلامی سکول اختیار امس مسجد کن مسجد کن وسیع دیوان امس کران سکول سو اختیار یہ سکول مشن مشنری سکول آسان یا آسان عیسائی سکول یہودین سکول نت بدل کن اسمک سکول یہ امس اسلامی سکول اندر تراوان
أمس باسن يا عابيو باسوا أستاذ داورا ساندر يزن ما دارن دورش يزمننا ميون بچي كسي باسون يكش إنجليش ميديم يكش آسون كمش يهودي سون كمش نصراني سون ناو جو غوري سوچ ثاوان ريخاوان بد كاش مشي بانو أمريكان يونيفرسيتي مس بريتيش يونيفرسيتي مس يا بدل كون هندستان يونيفرسيتي مس يا بدل كون يونيفرسيتي مسن أتي كاش نامن شام مسلمان كنا غوري إنيا تسندر آسان ناو كاش أگر مسون ناو مسلمان ناو بانيو خبر مس ميلا أدميشن يمن يونيفرسيتي مس كنا كش غوري أم كسم يم چیز اختیار کران لہذا ہمیں صاحبان کو مول موجی ہمیں سبب بنان بگاڑ سندر مول موجی ہمیں یہودی بناوان پتہ اس بعض اوقات روشان ہے یہ بنے یہودی یہ بنے نصرانی آج کے سبب آسان یم کو نبانس محاسب کہیں کیا ہم سن بچ کیا اس بنے یہودی اس ان بچ کیا اس بنے نصرانی ہمیں بس تعلیم ہی سوائی دیس ہمیں سکول اسی اختیار کر وفابوا او يحفظان او ينصران او يمجسان همش مول موجي يا يهودي بناوان نصراني بناوان يا مجوسي بناوان و اسني مشكل سمجون همش بچا سا سوسن بس نہیں یوان همچن فرصت روزائی پر ہے قران کیا جا کر درس گا سوزون کوئی مسجد میں سوزون همش جو ٹائم همش مجول ہاتھ ہدستان وج بعض اوقات سکول اندر زیٹ یوان کتاب ان دن آخر میں سکول سے مز تھاؤ بیا آخر میں گھرے تھاؤ یہ سے کوئی بھی کتاب اس نے کہا گھر دیں واتنے دیم کتاب پننی وزن کو دیس جاتے میں سم وزن دار کتاب آسان ام اس کے توقع میں ٹائم سکول ادرس گاس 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 کنی وزن اسلامی مدرس مز گاس گاس مسجد مز گاس گاس ام اس میں ٹائم کیا اس کے تمہیں سکول اختیار یا سکول سن قرآن مجید تعلیم تمس دینی ہے امس سکول ہاؤ نیوان پتہ پگہ شور ہے عید بنے یہودی عید بنے نصرانی مگر یہودی نصرانی منان ویلکم یہ مول موج یہ گو داخلی یم گئی داخلی ماحول ام پرشو خارجی ماحول وچھو خارجی ماحول اندر کیا ہمس گسان امس تمن بچن صحبت میلان یہ اخلاق بگاڑ آسان تمن اخلاق فساد آسان یعنی تمن سے وٹھی بھی امس کتنی رت اخلاق امس کتنی بہتر اخلاق گو اچھے اندرونی ماحول ٹھیک کر امس بیرونی ماحول ٹھیک کر تیلی روز یہ تر فطرتس پہ یت فطرت پید کر آو لہذا حمدان او یو نصرانی او یو مجلسانی امیش مول موجی فساد بگاڑ کران فرمو حضرت محمد رسول اللہ صلی اللہ علیہ وسلم مرو ابناؤکم وهم بسبع سنین بچن ایسیو تعلیم دیوان حکم کران نماز پڑھنک کات عمری اندر کات مس سچ مس یلی سچ سات وری گچ سچ مس وری اندر آس امس ویسے حکم کران نماز پڑھ امام غزالی بیان کران امس بچس یوزن ستور بچہ شو اگر امس وہ نماز پڑھ امس کیا خبر نماز کیا چھ کہ ستور بچہ سن واریا لوگ امس یہ فکر آسان یہ نماز امس خبر یہ فرض کیا گو سنت کیا گو امس ونو نماز پڑھ امس کیا خبر سے نماز جس مرو اپنا حکم بس ہم بھی سب یہ سنین امس ونیو ستور آج واتی امس دیو حکم نماز پڑھو یہ جو ستور صبح چ آسان یہ امس مور من نماز پار نماز لاگا پڑھو مگر سی نظر تھا بن کن آسان نظر امس مول یپر سول یہ یپر سالان مولس نظر یپر ڈالان یہ یپر سالان ماجر نظر یپر ڈالان بچہ یپ سالان امس کیا خبر نماز کیا گئی امام غزالی بیان کران رحم اللہ امس دیو حکم یہ حکم کرن یہ رسول حکم کور امس دیو سے حکم نماز پڑھن ست ورس اندر یلی آس ست ورس عمر اندر امس بن یہ عادت
أمس من نماز برنوك عادت اور یہ عادت یہ بن أمس خطر پگا عبادت يلي آزم اسے عادت یہ بن أمس ماحول اندر یہ يلي أمس مول پگنا اس مسجد نامت نما ورس أمس نماز برن بش مولس پگا سويت سويت تو شو وچ پگا اگر أمس ماحول دي وشو مول أمس سلام کران بش أمس سلام کران مول أمس عثم الناوان بش أمس مصافحة کران مول يم حرکت شو کران تمي حرکت شو نچو جي کران تمي حرکت شو کور جي کران اگر بچ لوکر بچی وچ اگر مہنی سجا اسا مسجد تامت ایچ ایچ یم وچ بگا سلام کران اتر اتر ملنا وان یکو سیو سمس کرنا وان یہ ماحول یلی ماحول ہم شو بنان ایم بری مسجد مسجد آنان یو جو بان ایچ نیما سجد لاغا کرن شور تش کران مگر یہ چھو امام سے نماز ایچو لگا نماز ایچو سجد کران ایچو رکو کران ایچو آتا ہے زندر بیان ایچو سلام پھران امشی ماحول بنان یلی ماحول امیز بھنی امیش امی ماحول ایک اثرات پیوان نتیش نیران رب کائنات امیز صالح بناوان گو امیش مزید مطاو یہ تفرم حضرت محمد رسول اللہ صلی اللہ علیہ وسلم مسلمان سے مثال چھے تمي كلش مثال يزن همي سر سبز شاداب شو آسان إن من الشجر شجرة لا يسقط ورقها كل مزا كل آق يش همي يش سر سبز روزان همي كبان وطشن ويس بيوان اور همي كي كل شو شو بركت وول كل آسان همي سري شيو شو فايد من آسان فرون يهج مثال مسلمان في مثال فحدثوني ما من موسى يقص كلش صحاب سب لك بين كل مختلف كل ما اندر يگش فلان كل اس يگش اسن جنگل كل يگش اسن نهر بيت كل يگش اسن سمندر بيت كل جاي بچس بيت كل يوسف هم اشار سب داس اس مجلس اندر اوس عبد الله بن عمر رضي الله تعالى يوس لوك يوس دوه اجز دا صحابه کرام دهيم اوس حضرت عبد الله بن عمر رضي الله تعالى مر وشو يمن حيا غسان دم مينس دلس اندر سا او بچ ون جواب مگر مگو حيا اجس بڑ بڑ صحابہ کی بار علو حضرت ابو بکر صدیق رضی اللہ تعالی عنہ اجس حضرت فاروق اعظم رضی اللہ تعالی عنہ اجس بڑ بڑ صحابہ کرام مگر میں سو سن حيا حيا سب ہن میں جواب کی ایم بدن فرمایا رسول اللہ صلی اللہ علیہ وسلم یا سب خزر کو فضل يد راي غير يد راي اتد راي عبد الله بن عمر بن بابا سي پگان ايشونا اي مان باب ما ايو جواب مگر ما گو حيا ام بس فرماوان حضرت فاروق اعظم رضي الله تعالى عنه اي مان فرزن اگر تے جواب دسو يو ميو سي پسند اگر ما اسن ہت بجوٹ سرخ اونٹ کم کر ہوس صدقت خیرات تم کو زیادہ پسند اوس میں اگر سر جواب دی آت علماء کرام بایا اوچھو بچ یم بچ اس یوان علمی مجلسن اندر آن یم اس یوان مسجدن مز آن یم اس علمی حلقاتن مز آن یوان مر ایسنا ایسنا من بچن مسجدن وطی ہوان یہ دیم اس تربیت میل ہے یہ دیم سن دنیا جو رود بن ہے یہ دیم سن عقبا جو رود بن ہے ام اس لطا ہے ام سن مرز ماجر خطر بن ہے یہ دعا گو یعنی آز بسون صبح چھے يمس الدين ايش خبر ياس صبحنا مورس ماجي خذ دعاء گو سروجا پران رب ارحمهما كما ربياني صغيرا سروج سوي پران يمس صحبت لا يات مسجد سجن سروج سوي پران يمس مول موج قران هشناوي سروج سوي پران يمس مول موج يم دعاء حديث هشناوي يمن صحبت كرز اختيار لذا وكونوا مع صادقين فرماوان تو يزو سو ماحول کران اختیار يزن رجل ماحول آسو نیکو کار ماحول آسو يجكور بيان حضرت محمد رسول الله صلى الله عليه وسلم فرموك يلتا كان كاون چاون آسي يكس كاون يا عمومي سري كاون ولا يأكل طعامك إلا تقي چون كان جنرش كنسو يزن متقي آسي پرهزگار آسي اس متقی آسن پرہیزگار آسن
تُہۍ ما کھیٚیِو کانٛہہ سڑکہِ پٮ۪ٹھ یہِ کَتہِ کھیٚوُن کھیٚوُن گَری اگر کانٛہہ مہمان اوٚن یہِ کوٚت اَنہون یہِ اَنہون گَرٕ یہِ کیٛازِ آو وَنہٕ ژٕ ہسا کھیٚے زِ رُت اِنسان یُس زَن مُتقِد پرہیزگار آسہِ یہِ کیٛازِ آو وَنہٕ اَتہِ کیٛازِ آو نہٕ وَنہٕ عموٗمی مُسلمان کھیٚنہٕ یِم زَن دعوا آسَن اِسلامُک نہ اَتھ گَرَس پٮ۪ٹھ گژھن أمِس مہمان سٕے اثرات پیٚنۍ ییٚلہِ أسۍ رُت اِنسان اَنہون گَرٕ یِتھُے اَذان گژھِ أسۍ کیٛاہ کَرو مہمان کیٛاہ وَنہِ اَذان گٔے مےٚ ہٲیِو وُضوٗ خان کَتہِ چھُ بہٕ کَرٕ وُضوٗ اَمہِ پَتہٕ وَنہِ مےٚ ہٲیتو وۄنۍ مَسجِد کَتہِ چھِ بہٕ گژھٕ مَسجِد شریٖفَس اَنٛدَر اگر نہٕ یہِ گَرٕ وول زانٛہہ مَسجِد آسہِ یِوان یہِ چھُ مجبوٗر گژھان أمِس مہمانَس مَسجِد تانۍ سۭتۍ گژھنَس یا یہِ چھُ مجبوٗر گژھان پنٛنِس بَچَس أمِس مَسجِد تانۍ سۭتۍ اَننَس سوزنَس گوٚو اَمِکۍ اثرات پٮ۪وان ییٚلہِ یِم مہمان رُت مہمان یِوان اَمہِ پَتہٕ چھُ قرآنِ کٔریٖمٕچ تِلاوَت کَران نٔتیٖجہ اگر اَتہِ ٹی وی چَلان چھُ آسان یہِ چھُ بنٛد گژھان ہے مہمان چھُ آمُت یہِ چھُ مہمان عالِم چھُ آمُت یہِ چھُ مُتقِد پرہیزگار آمُت ٹی وی کٔرِو بنٛد ٹی وی بنٛد گژھان اگر اَتہِ شکلہِ صوٗرت آسان کُنہِ جایہِ یِم پھِرنہٕ یِوان اَتہِ چھِ یِم تصویٖرٕ بنٛد کَرنہٕ یِوان اگر اَتہِ جٔزیٖر یا تموک چھُ تموک کارخان چھُ آسان یہِ چھُ دوٗر کَرنہٕ یِوان یہِ کیٛاہ وجہ کیٛاہ گژھان اَتہِ چھِ اَمہِ مہمان سٕنٛدۍ اثرات پٮ۪وان اَمیُک ماحول چھُ بَنان گوٚو وَلایا گُل تو مکہ اللہ تقی ہے اِنسان ژٕ کھیٛاوُن چاوُن سُہ اِنسان یُس نہٕ مُتقِد پرہیزگار آسہِ ژٕ کھیٚے زَن سُے اِنسان یُس زَن صالح آسہِ یُس زَن موٗمِن آسہِ یُس زَن رُت اِنسان آسہِ وَلا تو صاحب اللہ موٗمِنا بیٚیہِ ییٚلہِ زَن ژٕ صحبت کَرَکھ اِختیار یہِ کٔمۍ سٕنٛز کَرَکھ اِختیار کٔمۍ سٕنٛز وۄتھَکھ بیٚہَکھ ژٕ یُس موٗمِن آسہِ موٗمِن سٕنٛز صحبت کٔرۍ زِ اِختیار یِم زَن تٔمۍ سٕنٛز صحبت کَرَکھ اِختیار بعض اوقات چھُ لَبنہٕ یِوان ییٚلہِ کانٛہہ اِنسان چھُ کَران ییٚمۍ سُنٛد اخلاق بِگڑیمٕتۍ چھُ آسان اگر کُنہِ جایہِ اَذان گژھِ دوس کیٛاہ وَنان أمِس وٕنہِ کُس ژیر گوٚو پَتہٕ مَہ پَرو نٮ۪ماز ہُہ چھُ وَنان أمِس نٮ۪ماز پَرو یہِ دوٚپ اَذان گٔے ہُہ چھُ دوٚپ وٕنہِ گوٚو وٕنہِ چھُ ٹایم موٗجوٗد پَتہٕ مَہ پَرو نٮ۪ماز فِلحال کَرو سیر و تفریح کَرو أسۍ چھِ سیر کَرنہِ آمٕتۍ أسۍ چھِ یَتھ باغَس اَمیُک باغُک منظر وٕچھنہِ آمٕتۍ یہِ دوٚپ پَتہٕ مَہ پَرو نٮ۪ماز اگر دَپٮ۪س وَلہٕ سُہ دامَن گژھو یَپٲرۍ کَرو چَکرا یہِ چھُ أمِس نِوان طوایِف خانَن کِنۍ یہِ چھُ نِوان أمِس شراب خانو کِنۍ یہِ چھُ نِوان زارِ پیٚنجو کِنۍ مُختلِف طرفو چھُ أمِس پَکناوان اگر یہِ نیک سۄ أمِس دوس آسہِ یہِ نیک دوس أمِس نہ نٮ۪ماز وٲژ وَلہٕ گۄڈٕ پَرو نٮ۪ماز یِم ٲسِو نٮ۪ماز پَران یِم کَرَن نہٕ اخلاق خراب گوٚو أمِس چھِ نٮ۪ماز وَلا تو صاحب اللہ موٗمِنا اور گژھِ ہمیشہِ یاد تھاوُن پرٛٮ۪تھ کانٛہہ اِنسان چھُ دُنیاہَس اَنٛدَر پَرزناوُن یِوان کَمہِ سۭتۍ پنٛنِس دوستہٕ سٕنٛدۍ سۭتۍ المروٗ علی دیٖنِ خلیٖلِ پرٛٮ۪تھ کانٛہہ اِنسان چھُ سُے چیٖز اِختیار کَران یہِ کہِ أمِس دوست احباب چھُ آسان بہٕ کَرٕ اَکٕے مِثال بیان أتھۍ پٮ۪ٹھ کَرٕ بہٕ پَنُن خلاف ختم عربَس اَنٛدَر اوس ماحول ماحول اوس اَتہِ اگر کٲنٛسہِ نِکاح آسہِ ہا کَرُن أمِس آسہِ ہا أمِس لٔڑکی یہِ دِنۍ اگر کانٛہہ پیغام سوزِ نِکُہ پیغام اَمہِ پَتہٕ ٲسۍ وٕچھان لٔڑکَس ٲسۍ وٕچھان مگر یِم تہِ ٲسۍ معلوٗمات کَران یِم ٲسۍ معلوٗمات کَران أمِس لٔڑکَس کَم چھِ دوس یہِ کَمَن سُہ چھُ وۄتھان بیٚہان یہِ کَمَن سُہ چھُ کھٮ۪وان چٮ۪وان أمۍ سُنٛد ماحول کیٛاہ چھُ اگر لَبنہٕ اوس یِوان أمۍ سُنٛد ماحول چھُ رُت ماحول أمۍ سٕنٛدۍ دوس چھِ رٕتۍ دوس یِم ٲسۍ نہٕ باقٕے کٕہٕنۍ چیٖز کانٛہہ وٕچھان یِم ٲسۍ أمۍ سٕنٛدۍ دوستَن مُتعلِق معلوٗمات کَران أمِس کَم دوس چھُ کیٛازِ المروٗ علی دیٖنِ خلیٖلِ پرٛٮ۪تھ کانٛہہ چھُ سۄے وَتھ اِختیار کَران یَتھ پٮ۪ٹھ أمۍ سُنٛد دوس چھُ آسان گوٚو دوس چھُ دوستہٕ سٕنٛز وَتھ اِختیار کَران اگر یہِ آسہِ زٲرۍ یہِ چھُ زٲرۍ سٕنٛزٕے وَتھ اِختیار کَران یہِ چھُ شرٲبۍ آسان یہِ چھُ شرابٕے اِختیار کَران لِہذا پَزِ أمِس اِنسان رُت ماحول اِختیار کَرُن وَقوٗن و ماس صادِقیٖن اور اَمہِ خٲطرٕ بہتریٖن جاے سۄ گٔے مسجِد شریٖف مسجِد منٛزٕے چھِ تعلیٖم دِنہٕ یِوان یہِ تعلیٖم کَتہِ ٲس دِنہٕ تعلیٖم چھِ مسجِد منٛزٕے دِنہٕ یِوان رُت ماحول بَناونٕچ تعلیٖم مسجِد منٛز دِنہٕ یِوان نٮ۪مازَن روزَن زکات باقٕے ہِنٛز تعلیٖم مسجِد منٛزٕے دِنہٕ یِوان أمِس سو رۄپیہِ کاینات مسجِد
یوزن آز ییٚتہِ تعمیٖر سپدن واجیٚنۍ چھِ یَتھ حظ صدرِ محترم دٔسِم پنٛنیو دٔسِم مُبارکس آز سنٛگہِ بُنیاد ترٛاوان اور یہِ مسجِد اوٚتَن ناگ تۄہہِ کَمٕے ذِمہٕ دٲری آس یَتھ علاقَس کَمٕے ذِمہٕ دٲری آس مَرو ہُرے یَتھ علاقَس ذِمہٕ دٲری اوٚتَن تام اوس یِم دَپان ییٚتہِ أسۍ نٮ۪ماز پَرو خۄش کٔرِتھ یَتھ پَرہَن نٮ۪ماز مَرو بَنے یِمَن مسجِد یہِ مسجِد گژھِ تعمیٖر اِنشاء اللہ اور یہِ چھِ سۄ جاے مسجِد ییٚلہِ تعمیٖر کَرنہٕ یِوان چھِ رۄپیہِ کاینات براہ راست پَنٕنٮ۪ن رحمتُن نزوٗل اَتھ مسجِد شریٖفَس پٮ۪ٹھ کَران یہِ چھِ رحمتٕچ جاے لِہٰذا ییٚلہِ مسجِد شریٖف مُکمل تعمیٖر گژھِ اَمہِ پَتہٕ مٔزیٖد ذِمہٕ دٲری ہُران یہِ مسجِد گژھِ مرکز بَنٕنۍ یہِ مسجِد گژھِ مرکز بَنٕنۍ یَتھ مسجِد منٛز گژھن حافظِ قُران فارغ گژھٕنۍ یہِ مسجِد یَتھ مسجِد منٛز گژھن سُکالَر بَنٕنۍ یہِ مسجِد گژھِ بُنیاد بَنٕنۍ بَڑٮ۪ن بَڑٮ۪ن یوٗنیورسِٹین واتنٕچ أسۍ وٕچھان یِم زَن کالج دیٖنی کالج چھِ آسان تور چھُ سُے واتان ییٚمِس گۄڈٕ قُران چھُ مُکمل آسان سُہ کَتہِ گژھِ قُران مُکمل سُہ گژھِ مسجِد شریٖفسٕے اَندَر لِہٰذا یہِ مسجِد ییٚتہِ گژھن درسہٕ دروٗس قایِم گژھٕنۍ ییٚتہِ گژھن لیکچَر تہٕ خۄطبہٕ قایِم گژھٕنۍ ییٚتہِ گژھِ قُران یاد کَرناونہٕ یُن ییٚتہِ گژھن قُرانٕکۍ مٲہِر نیرٕنۍ ییٚتہِ گژھن سُکالَر بَنٕنۍ أسۍ منٛگو رۄپیہِ کایِناتَس احسانِ مولا یہِ کیٛاہ مسجِد پرٛوگرام چھِ پَروَردِگارا یَتھ بٔستی دِیِس توفیٖق یِم سٲری پرٛوگرام مُکمل کَرنٕکۍ پَروَردِگارا یہِ مسجِد عمل یہِ بَنٲیِو سانہِ خٲطرٕ سعادتٕچ عمل پَروَردِگارا یہِ بَنٲیِو سانہِ خٲطرٕ ذخیٖرِ آخرت پَروَردِگارا سون سَمُن کٔرۍزِ قبوٗل سون منٛگُن کٔرۍزِ قبوٗل سانٮ۪ن دُعاہَن کٔرۍزِ اِجابت پَروَردِگارا منٛگان چھِ مُسلمان کَر عزت عطا مُسلمان کَر کامیٲبی عطا مُسلمان کَر کامرٲنی عطا پَروَردِگارا سون سَمُن کٔرۍزِ قبوٗل سون منٛگُن کٔرۍزِ قبوٗل پَروَردِگارا منٛگان چھِ اَن سون کٔرۍزِ اَن فضوٗل اَکھ با ایمان اقوٗل لهذا استغفر الله لي ولكم ولسائر المسلمين من كل ذنب فاستغفروه انه هو الغفور الرحيم لا يزال الخير حيا لا يزال ان في الدنيا سلاما وظلال اخبر الايام انها في وصال قم بنا